اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ ایٹتھٕکۍ بچہٕ کڑن کشمیٖری، کھولن کِتاب تہٕ پرناوکھ یہِ سبق۔ ٹاپِک چھُس آلوٗدگی، یہِ مۄکلوو اَسہِ پٔرِتھ۔ کوسچن تہِ کٔرِس۔ راتھ لیکھۍ آبس مُتعلق کینٛہہ جملہٕ، آز چھِ لیکھٕنۍ ہوہَس مُتعلق۔ سوال چھُ، ہوا کیازِ گژھِ صاف آسُن؟ دَپان، ہوا کیازِ گژھِ آسُن صاف؟ جواب چھُس، گنٛدٕ ہوا چھُ پرٛٮ۪تھ کُنہِ چیٖز خٲطرٕ مُضِر۔ دَپان، یُس گنٛدٕ ہوا چھُ، یہِ چھُ پرٛٮ۪تھ کُنہِ چیٖز خٲطرٕ مُضِر، اِنسان سٕنٛدِ خٲطرٕ یا حیوان سٕنٛدِ خٲطرٕ، پرٛٮ۪تھ کُنہِ۔ صاف ہوا چھُ اِنسانَس مُختٔلِف قٕسمٕچو بٮ۪ماریو نِش نجات دِوان۔ دَپان، یُس صاف ہوا چھُ، یہِ چھُ اِنسانَس واریاہو قٕسمٕچو بٮ۪ماریو نِش بچاوان، کٲشِر پٲٹھۍ بچاوان۔ صاف ہوا چھُ اِنسانَس اَندَر آکسیجن پٲدٕ کران۔ دَپان، یُس صاف ہوا چھُ، یہِ چھُ اِنسانَس اَندَر آکسیجن، آکسیجن چھُ واتان اَسہِ ہوہٕکی ذٔریعہٕ، چھُ واتان سٲنِس جسمَس منٛز آکسیجن، یُس اِنسان سٕنٛدِ زِندگی خٲطرٕ سٮ۪ٹھاہ عام چیٖز چھُ۔ دَپان، یُس اِنسان سٕنٛز زِندگی، یُس اِنسانَس زِندگی چھِ، تَمہِ خٲطرٕ چھِ سُہ سٮ۪ٹھاہ اَہَم چیٖز۔ کُس؟ ہوا، آکسیجن دِوان۔ صاف ہوا چھُ پرٛٮ۪تھ کٲنٛسہِ جاندارَس خوٗن صاف کران۔ دَپان، صاف ہوا یُس چھُ، سُہ چھُ پرٛٮ۪تھ کٲنٛسہِ جاندارَس، چاہے جاندار ٲسۍتَن، بے جان ٲسۍتَن، کُلٮ۪ن تہِ، اِنسانَن تہِ، حیوانَن تہِ، یُس ہوا چھُ صاف گژھان، یہِ چھُ سانہِ خٲطرٕ واریاہ ضروٗری۔ صاف ہوا چھِ کُلۍ کٔٹۍ چٮ۪وان۔ کُلۍ کٔٹۍ مطلب گٔے کُلۍ۔ کُلۍ تہِ چھِ چٮ۪وان، پرٛٮ۪تھ کانٛہہ چھُ چٮ۪وان صاف ہوا۔ تِم چھِ أرۍ دٔرۍ روزان، تِم چھِ اَصٕل پٲٹھۍ روزان۔ کٕم؟ کُلۍ۔ کُلٮ۪ن ییٚلہِ صاف ہوا آسہِ، تِم چھِ اَصٕل پٲٹھۍ روزان، طاقت چھُکھ میلان۔ صاف ہوا چھُ آلوٗدگی ہُرنَس پَتھ رَٹان۔ دَپان، یُس صاف ہوا چھُ، سُہ چھُ، گنٛدگی چھِ آسان، آلوٗدگی، یہِ چھِ گژھان خراب ماحول۔ کَمہِ سۭتۍ؟ دٕہہِ سۭتۍ چھِ گژھان، گردِ سۭتۍ چھِ گژھان، گاڑٮ۪ن ہٕنٛدِ دٕہہِ سۭتۍ، ژھۄٹھ چھِ أسۍ زالان، لَژھ چھِ أسۍ زالان، سُہ چھُ آلوٗدگی پھٔہلان۔ ییٚلہِ صاف ہوا آسہِ، سُہ چھُ تَتھ پَتھ رَٹان۔ صاف ہوہَس منٛز بیٚہنہٕ تہٕ پَکنہٕ سۭتۍ چھِ اِنسانَس طاقت پٲدٕ سَپدان۔ دَپان، یُس صاف ہوا چھُ، اگر أسۍ بِہِتھ آسو یا پَکان آسو، تَمہِ سۭتۍ چھِ اِنسانَس طاقت پٲدٕ گژھان۔ کَمہِ سۭتۍ؟ صاف ہوا سۭتۍ۔ بچو، پننہِ کاپہِ پٮ۪ٹھ لیکھزیو یِم سوال، بیٚیہِ کٔرزیو یاد۔ باقی وسلام۔